علیکم، پیش چھِ خبرٕ، وۄنۍ خبرن پٮ۪ٹھ خاص خاص۔ اَژھ یوٗرۍ، اَژھ یوٗرۍ، اَژھ یوٗرۍ۔ خۄداے، دَپان آز کیٛاہ بَس ٹٮ۪نتھَس رِزَلٹ۔ پٮ۪ٹھٕ چھِ مےٚ یِم ترٛےٚ ترٛےٚ شُرۍ، تِم لٔڑکہٕ زٕ چھِم، بیٚیہِ چھَم سۄ بٔچی اَکھ۔ پَیی چھَنہٕ وۄنۍ لیوٚکھمُت آسہِ کھا کینٛہہ۔ پٮ۪ٹھٕ چھِ ییٚتہِ گام والٮ۪ن میٛانی شُرٮ۪ن پٮ۪ٹھ نظر۔ گام کیٛاہ تہٕ غنی وایِن شُرۍ کر نیرن فیل۔ ہے، زَن چھُ اَسہِ بَنہٕ مِلوان۔ سٲری آسن وٕنکیٚس پرٛاران غنی وایِن شُرۍ کر نیرن فیل۔ أڑۍ آسن ٹی وی کھنٛجہِ ہٮ۪تھ، أڑۍ آسن موبایل کھنٛجہِ ہٮ۪تھ، بَتہٕ آسٮ۪کھ أتھۍ ترٛوومُت، مگر یُتُے وٕچھن غنی وایِن شُرۍ کر نیرن فیل۔ پٮ۪ٹھٕ چھُس بہٕ غریٖب، زٔمیٖن ترٛکھو سُہ تہِ مۄکلو کٕنِتھ، مےٚ لاجے یِمنٕے شُرٮ۪ن۔ کباب کٔرۍ مےٚ پانَس، یِم پرنٲیِم۔ وَتھ بوزو خبرا، وٕچھو کیٛاہ بَنہِ۔ ریڈیو کشمیر سرینگر، پیش چھِ خبرٕ، وۄنۍ خبرن پٮ۪ٹھ خاص خاص اکھ نظر۔ وادی منٛز حال حالٕے جے کے باسن ٹٮ۪نتھٕکۍ رِزلٹ أنۍمٕتۍ برونٛٹھ کُن۔ تۄہہِ آسہِ ژٮ۪تس زِ واریاہو بچو ٲس اتھ ایگزامس منٛز شرکت نِمٕژ، مگر تِمن سۭتۍ چھِ یِوان ناانصٲفی کرنہٕ۔ تِمن چھےٚ کینٛژن پھٲسۍ تہٕ کینٛژن قٲد لیٚچھمٕژ تہٕ کینٛژن چھُکھ مُنڈِ مکہٕ سۭتۍ پٔتۍ کِنۍ کھَش کوٚرمُت۔ تہٕ کینٛژن چھِ ڈاک خانہٕ ذٔریعہٕ پیپر یِوان گرٕ سوزنہٕ تہٕ کینٛژن چھِ فلپ کارٹ ذٔریعہٕ ژھٔڑی پیپر گرٕ سوزنہٕ یِوان۔ تہٕ کینٛژن چھِ جیومیٹری باکس گرٕ یِوان سوزنہٕ باقٕے باقٕے ویب سایٹو ذٔریعہٕ۔ بہٕ چھُس جے کے باسس اپیل تہٕ گُزٲرِش کران، یِمن بچن یِیہِ بین تھوٚد تُلنہٕ، کیازِ تِم ہیٚکن برونٛٹھ کُن پرٛایویٹ ایگزامس منٛز حصہٕ نِتھ۔ وادی منٛز چھِ نٔو نٔوٕے چینل کھُلیمٕژ، ییٚمیُک ناو چھُ کشمیری کلخراب 02۔ بہٕ چھُس تمام لُکن گُزٲرِش کران، میٲنۍ اپیل روزِ لُکن یِہے، تِم کرن چینل سبسکرایب، بیٚیہِ کرن کمنٹ، بیٚیہِ کرن شیئر۔ باقٕے وسلام۔ ٹٮ۪نتھٕ کٮ۪ن کیٛاہ باسیو وۄنۍ رِزَلٹ؟ وٕنۍ ووٚنُکھ خبرو منٛز، وۄنۍ گژھن مےٚ یِم شُرۍ آسٕنۍ پاس۔ پٮ۪ٹھٕ چھِ خلق ییٚتہِ کَتھٕ کران پَتہٕ۔ ژٕ کیٛاہ کران؟ ہے، بہٕ ہسا بِہِتھ ہا۔ وَلہ دِ اَتہِ خرچہٕ، بہٕ ہا درٛاس یہِ کوچِنٛگ کرنہِ، وَلہ۔ ژٕ ٲسۍ زَن لَجہِ جَن چھُکھ درٛامُت کامہِ، ژےٚ چھُتھ تَمہِ حساب بیگا ویگا۔ ہے، بہٕ ہا درٛاوُس کوچِنٛگ کرنہِ یارٕ، وَلہ دِ اَتہِ خرچہٕ، مےٚ ہا گوٚو ژیر، وَلہ۔ تہٕ ژٕ نِیا کوچِنٛگ ترٛٹھ، ژٕ نَے وٕنہِ پاسٕے گوکھ ٹٮ۪نتھَس۔ ہے، مےٚ ہا چھُ پوٗرٕ پَے، اَسہِ ہا نیرِ کالچَن ہا نیری رِزَلٹ۔ وۄنۍ ہا وٕچھ مارکس کۭتیاہ آسہِ۔ مےٚ نہ آسہِ بیٚہان ژٕ آسَکھ پاس۔ ہے یارٕ، مےٚ ہا چھُ گژھُن ٹیوٗشن، وَلہ دِ وۄنۍ خرچہٕ۔ وۄنۍ کیٛاہ روٚٹُتھ؟ سبجکٹ کیٛاہ روٚٹُتھ ژےٚ؟ میڈیکل۔ تَلہ مےٚ ہاو کِتاب کۄس کۄس رٔٹٕتھ، تَلہ یِم کَڑ نٮ۪بر سارے کِتاب۔ ژےٚ کۄس کۄس کِتاب؟ گۄڈٕ چھُ مےٚ بھروسہٕ ژٕ نیرکھٕے نہٕ پاس۔ ہے، کیٛاہ نیرٕ نہٕ پاس؟ مےٚ ہا محنت کٔرمٕژ۔ نہ، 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 مےٚ نہ چھُ باسان ژےٚ محنت چھُ کران سُہ لۄکُٹ اکھ، سُہ لۄکُٹ بوے چھُے محنت کران، ژٕ کَتہِ چھُکھ کران؟ ہے، کیٛاہ چھے کِتاب یارٕ؟ تَلہ یِکُن اَن یِم کِتاب۔ یہِ کیٛاہ گٔے؟ ہے، یہِ ہا گٔے کیمِسٹری یارٕ۔ یہِ کَتھ لگان؟ ہے، یہِ ہا گٔے بے روزگٲری۔ اچھا، یہِ گٔے بے روزگٲری۔ رَٹ یارٕ، یہِ ہا گٔے فِزِکٕس۔ یہِ کَتھ لگان؟ یہِ ہا گٔے تٔہرا وٲرا آسہِ نا کُنہِ، ژوٚٹ ورقا ورقا تہٕ رٔٹ۔ نہ، تٔہر ٹرینِنٛگ تہِ گژھِ آسٕنۍ اَصٕل، یہِ ہن چھُنہٕ مےٚ نِش ہیوٚچھمُت۔ یہِ چھَنہٕ میٛانہِ گاوٕ رٔٹمٕژ کِتاب۔ یہِ ہا گٔے بَیالجی، بَیالجی۔ یہِ کَتھ لگان؟ یہِ ہا لگان یہِ بیٚچھنَس ویٚچھنَس۔ آ، یہِ تہِ گژھِ ٹرینِنٛگ۔ ییٚلہِ پٔرِتھ کٔرِتھ گٔے دربٕدر، پَتہٕ چھُ بیٚچھُن۔ پَتہٕ چھے ژےٚ پَیی۔ آ، بیٚیہِ ژوٗرِم کِتاب کۄس چھے؟ اَتھ حظ چھِ پانٛژھ آسان، ژوٗرِم کَتہِ چھے؟ ہے، ٹاٹھیا، رَٹ، یہِ ہسا گٔیی بیٛاکھ، بَیو ٹیکنالجی۔ یہِ کَتھ لگان؟ یہِ ہا لگان یِہوٚے حسد وسد چھُنہ؟ حسد۔ یہِ ہا لگان اَمی پٮ۪ٹھ ہا پٮ۪وان ہیٚچھُن، یہِ ہا گٔے یِہوٚے حسدس وسدس لگان۔ ٹھیٖک چھُ۔ اَصلی کِتاب کَتہِ؟ اَصلی کِتاب کَتہِ؟ کۄس ہا ٹاٹھیا؟ پِتراتھ کَتہِ چھُے؟ ہے، پِتراتھ ہا چھُ مےٚ ییٚتہِ۔ یہِ ہسا کمپلسری چھِ اَسہِ یارٕ۔ یہِ ہا گٔے یہِ کہِ پِتراتھ۔ نہ، پٔزۍ پٲٹھۍ کَرٮ۪کھ ناو روشَن۔ اَصلی کِتاب چھِ یِہوٚے۔ یِمَن ژورَن ژھٕن ژٕ بَلاے۔ اَصلی کِتاب چھِ یِہوٚے۔ یہِ چھُ ضروٗری، یہِ چھُ کمپلسری اَسہِ۔ ژٕ کر کٲم، ژےٚ کوٚت چھُے وۄنۍ گژھُن؟ ژٕ کَرکھا ایڈمِشن کَرنہِ گژھکھ، ہے، ٹیوٗشن پَرنہِ گژھکھ؟ وۄنۍ ہا کوٚرُے ایڈمِشن یار، مےٚ گژھُن ٹیوٗشن۔ اچھا، نہ پاس آسکھا؟ ہے، پاس ہا بہٕ ضروٗری، اِنشاءاللہ۔ سُہ کَتہِ چھُے، لۄکُٹ بوے کَتہِ چھُے؟ سُہ ہا گِنٛدان پب جی۔ سُہ سوزُن یوٗرۍ تہٕ رَٹھ نہِ ژٕ فیٖس تہٕ سُہ سوز، نیر ژٕ۔ ہے، بہٕ ہا تھاوٕ یہِ کِتاب ییٚتہِ، ہسا گژھے بہٕ ژھوٚرُے بیگ۔ تُلہٕ، تُلہٕ، نیر، رَٹھ، رَٹھ پونٛسہٕ، نیر، نیر، نیر۔ وۄنۍ گژھِو خۄداے کَرُن کامیاب۔ ٹاٹھیا خرچہٕ دِتُتھ اَصٕل۔ ہے، نیر کَرٕ شٲہی بَتہٕ اَکھ کھیٚیہِ ہوٹلہٕ پٮ۪ٹھ۔ یِمن دِژ مِٹھٲے سارنٕے دوستَن، سوزُن سُہ بوے یوٗرۍ۔ کوٚت گوٚو؟ کیٛاہ ٹاٹھیا، ژےٚ اوسُتھ آلو کوٚرُتھ ژےٚ، بہٕ اوسُے پب جی گِنٛدان۔ مےٚ دوٚپ بہٕ کَرٕ چِکن ڈِنر۔ ژٕے نے گیمہِ ترٛٹھ، ژٕ گِنٛدکھا یِمے گیمہٕ، رِزلٹے چھُ۔ تو مےٚ دوٚپ بہٕ کَرٕ چِکن ڈِنر۔ پاس آسکھا؟ ہو، مےٚ حظ چھِ تُلمٕتۍ سارنٕے 33، 33۔ بہٕ آس سبجکٹ کیٛاہ؟ بہٕ رَٹے آرٹس۔ نو، ژھٕنے نے آٹوٗ ترٛٹھ، آٹوٗ کَتھ چھُ لگان؟ ہو، پَتہٕ ہیٚچھو آٹوٗ چلاوُن توتہِ۔ کباڑا وباڑا سۄمبرایَکھ نا؟ وۄتھ تھوٚد، وۄتھ تھوٚد، اَن نہٕ سُہ بوے تہِ یوٗرۍ، بہٕ ہا وٕچھو رِزلٹ وۄنۍ پانے۔ یہِ کھےٚ بہانی۔ یِم کوٚت گٔے؟ نو، ژٕ کیٛاہ لوٚنٛگ لوٚنٛگ کران پکان؟ ژےٚ ما رِزلٹٕچ پریشٲنی؟ سُہ کوٚت گوٚو سُہ بوٚڑ اکھ؟ تٔمۍ آسہِ دِژمٕژ تھٲڑ، تٔمِس چھِ پننٮ۪ن کوٹھٮ۪ن ہٕنٛز پَیی۔ او بڑے کیٛاہ، یہِ کھوٚو کِنہٕ ژٕ اَنَتھ بہٕ کھکھرِ اَتہِ؟ کیٛاہ ٹاٹھیا، کیٛاہ دٔلیٖل؟ تو جندا، ژٕ کَتہِ چھُکھ آسان؟ ہے، بہٕ اوسُس اَپارِ آلو کوٚرُتھ، بہٕ آوُس۔ رِزلٹ آو کھوٚتُتھ، جے کے باس ڈِکلیٲرڈ رِزلٹ۔ یہِ کَرو؟ وٕنۍ، وٕنۍ۔ وَن رول نمبر۔ وَن رول نمبر۔ مےٚ نہ چھُنہٕ یادٕے۔ وَن رول نمبر۔ وَن ژٕ گۄڈٕ۔ نہ، ژٕے وَن گۄڈٕ۔ ژےٚ چھے رول نمبر صرف۔ گۄڈٕ وٕچھو چون رِزَلٹ۔ وَن ہو، وَن، وَن ژٕے۔ وَن۔ 0692040۔ نہ ژھٕنے یا ترٛٹھ، یے چھُ اٮ۪کاوُنٛٹ نمبر، یَتھ چھا پونٛسہٕ ترٛاوُن؟ رول نمبر، رول نمبر وَن، رول نمبر۔ تَلہ وَن توٚتتھ ژٕ، ژےٚ وٕچھوے۔ ٹاٹھیا، زٕ زٕ گٔے ژور، ژور زٕ گٔے شےٚ، شٮ۪ن وَسن شےٚ، تَتہِ روٗد صِفر، لیکھو۔ زٕ تہٕ زٕ گٔے ژور، ژور زٕ گٔے شےٚ، شٮ۪ن شےٚ تہٕ زیٖرو۔ برکت احمد تولا۔ نو، یہِ کیٛاہ؟ اوہ، اوہ، نو، ٹاٹھے بھائی، پاس چھُس۔ أکِس کِتابہِ۔ پاس چھُکھ، لٔمۍ لٔمۍ چھُکھ۔ أکِس، تَلہ ژھۄپہٕ، تَلہ ژھۄپہٕ، تَلہ پاس کَتہِ چھُ؟ أکِس چھَس 33۔ نو، یہِ کیٛاہ سٹیچوٗ ژورَن کِتابَن؟ نو، ژھٕنہِ یا ترٛٹھ۔ تو لٔمۍ لٔمۍ چھُکھ پاس گوٚمُت۔ تو وۄنۍ نَنی ژےٚ پانَس۔ نو، یِمو چھُ یَتھ پٮ۪ٹھ کَنۍ کینٛہہ تام گُدوم ہیوٗ ہومُت۔ تَلہ ژٕ وَن گۄڈٕ رول نمبر، پَتہٕ وٕچھو أمِس کیٛاہ دٔلیٖل چھِ۔ وَلہٕ بہٕ وٕچھِ پانَے وۄنۍ، بہٕ آسہٕ پاس۔ ہو، وَن یہِ کوٚر رول نمبر، مےٚ برونٛٹھ کَنہِ وٕچھو۔ 000۔ 000۔ -0۔ -0۔ +0۔ +0۔ -0۔ -0 is equal to 0۔ یہِ کیٛاہ سا گوٚو؟ علی محمد پالا۔ نو ژھٕنے ترٛٹھ، أمۍ چھِ پَجہِ منٛز ژےٚ ٹھوٗل سوٗزمٕتۍ۔ تَلو کِتابَن وٕچھ۔ Kernel English. أمِس ہے صِفر۔ تو 7، 7 چھِ اِنگلِشَس۔ فُل چھِ یِہے سوٗزمٕژ۔ میتھامیٹِکٕس۔ ہو، یِمن حظ چھُ گوٚمُت مےٚ کِنی اَدلہِ بدل رِزَلٹ۔ میتھامیٹِکٕس۔ ژٕے منٛزٕ باڈرَس چھُکھ میتھَس سوٗزمُت، پَتہٕ ٹھُکۍ زِ ہا ووٹھُک کُن۔ او ٹاٹھیا، وۄنۍ کیٛاہ کَرٕ بہٕ؟ ہے، ژےٚ، محنت کٔر۔ نو، ژےٚ چھے سارے کِتاب فیل، تو پانہٕ تہِ وٕچھ، تو پانہٕ تہِ وٕچھ۔ رَٹہٕ میڈِکل۔ تو پانہٕ تہِ وٕچھ۔ بَنٮ۪کھ ڈاکٹر، پرُژھ کَرِ ہٮ۪کھ۔ تَلہ پانہٕ تہِ وٕچھ۔ تو یِکُن تہِ یِکُن تہِ یَتھ وٕچھ بۄن۔ نو، ژھٕنے ترٛٹھ، یِمو چھے ژےٚ پھٲسۍ لیٚچھمٕژ، ژےٚ چھُے جامٹری باکٕس تہِ واپسٕے۔ ہو، وۄنۍ کیٛاہ بَنہِ؟ پھٲسۍ، وۄنۍ پھٲسی ترٛاوناوہَکھ یَلہٕ۔ رَٹہٕ کیمِسٹری۔ نو، وۄنۍ کیٛاہ کَرٕ بہٕ؟ وۄنۍ چھےٚ مےٚ زٔمیٖن کٕنٕنۍ۔ ہو، أسۍ کَرہون گۄڈٕ ؤکیٖل۔ اچھا۔ نہ، ؤکیٖل ژھٕنی ترٛٹھ، اَسہِ نے کِہیٖنۍ، اَسہِ نے کالَس سُم بَتہٕ تہٕ ؤکیٖل ژھٕنی یا ترٛٹھ۔ تیٚلہِ کیٛاہ کَرو وۄنۍ ٹاٹھیا؟ نہ، ییٚمِس أکِس تہِ چھُ کینٛہہ تام گُدوم۔ تَلہ، ژٕ کَتھ، ژٕ کیٛاہ چھُکھ وَنان؟ نہ، ژےٚ چھے پانَس ترٛٹھ، ژٕ چھُکھ لٔمۍ لٔمۍ گوٚمُت پاس، ژورَن چھی ژےٚ سٹیچوٗ، اَکھ چھے پاس۔ نہ، یَتھ حظ چھُ یہِ گُدوم سۭتی، یہِ چھُ فیل تہٕ دُکھُے چھُنہٕ، گوٚو فیل تہٕ گوٚو فیل، یہِ چھُ مُلہٕ مٲنۍ۔ نہ، ژےٚ چھُ یِمو گُدوم تھوٚمُت أتھۍ کُن اَتھ، ژٕ چھُکھ گوٚمُت پھاش، شرٛاکہِ تَل چھُکھ ژٕ گوٚمُت۔ ٹاٹھیا، أمِس چھِ ٲسمٕژ شرٛاکھ پٮ۪ٹھ کَن۔ آ۔ یہِ چھُ ژوٚلمُت۔ أمِس چھُ یہِ گُدومٕے نٲلِس۔ أمِس یِن تِم کُنہِ تہِ ساتہٕ۔ أمِس، تِم چھِس پَکان اورٕ، أمِس دَپ کھۄڈَس منٛز بیٚہہ کُنہِ جایہِ کھٔٹِتھ، تِم آسنَس پَکان اورٕ۔ وَتھ تھوٚد گژھ، دَفا بیٚہہ کُنہِ ڈٲنٛج منٛز، ژےٚ چھے ترٛٹھ چھے یہِ گوٚب۔ ژےٚ کیٛاہ گوٚوُے؟ ژٕ کیٛازِ اوسُکھ نہٕ پَران؟ ہو، مےٚ کَرے محنت خطرناک۔ نہ، اوترَے دیُت، بہٕ رَٹہٕ ہُہ رِزَلٹ، بہٕ کَرٕ کینٛہہ نہ، بہٕ رَٹہٕ۔ بہٕ چھُس پاس، مےٚ مارکس تہِ۔ تِم پونٛسہٕ نِیَتھ، کِتاب ژھٕنِتھ ضایع کٔرِتھ۔ ژےٚ گوٚوُے کیٛاہ؟ تو بوز گوٚبریا یورٕ کَتھ، بوز کَتھ میٛٲنۍ۔ مےٚ چھُ ووٚنمُت نیلسن منڈیلاہن، أسۍ ٲسۍ نیلسن منڈیلا تہٕ بہٕ یِکوَٹَے پَران۔ نیلسن منڈیلاہن چھُ مےٚ ووٚنمُت، "Failures are the pillars of nation." Fail گژھُن نہ چھُنہٕ پام کینٛہہ۔ گوٚو تہٕ گوٚو۔ اَتھ چھُنہٕ دُکھ، مگر اَتھ چھِ کَرٕنۍ کٲم۔ اَمیُک مطلب گوٚو failures are the pillars of، اَمیُک مطلب گوٚو ییٚلہِ ژٕ فیل گژھکھ، ژٕ لَبَکھ نصیحت، تیٚلی پَرکھ ژٕ برونٛٹھ کُن بیٚیہِ۔ اس لیے کر ژٕ کٲم، مایوٗس چھُنہٕ گژھُن۔ گوکھ فیل تہٕ گوکھ، ژٕ کیٛاہ بٕڈیوکھا؟ پرٛیویٹ دِیَکھ ایگزام، گژھکھ پاس۔ وۄتھ کر محنتھا وینتھا۔ اما سۄ بیٚنہِ، سۄ چھیا پاس؟ نہ، سُہ وٕچھُس ژٕ وۄنۍ، سۄ آسہِ پاس۔ ہو، تٔمۍ سُنٛد چھُ مےٚ، سۄ ٲس راتھ دۄہ پَران۔ اچھا۔ تہٕ تٔمۍ آسہِ ووٚنمُت۔ سۄ کَتہِ چھِ؟ سۄ چھا اَپارِ کَن کِنہٕ بۄنہٕ کَن؟ وۄتھ۔ سۄ چھَنہٕ أتھۍ پٮ۪ٹھ نٮ۪برٕے نیران۔ وۄتھ کر، وۄتھ کر محنتھا، بہٕ ہا دِمَے تٔمِس نظر۔ بہٕ وٕچھے أمِس گوٚبرَس کیٛاہ آسہِ وۄنۍ کورِ بَچہِ۔ نَے خٲر چھا، گوٚوُے کیٛاہ؟ ژٕ کیٛازِ وادان؟ نَے گوٚوُے کیٛاہ؟ مےٚ وَن گوٚبریا، مےٚ وَن دٔلیٖل کیٛاہ چھِ؟ ٹاٹھیا، مےٚ چھُکھ اَکھ مارکس ژوٚٹمُت۔ نَے لَگیا، ژٕ وٕچھ ہُمَن بایَن دۄن کُن، اَکھ چھُ گوٚمُت لٔمۍ لٔمۍ پاس، بیٚیِس أکِس چھَکھ پھٲسۍ لیٚچھمٕژ۔ مےٚ کَرے محنت، مےٚ کیٛازِ ژوٚٹُکھ اَکھ مارکس؟ ہے، یہِ کُس مسلہٕ چھُ وۄنۍ؟ ہے، ژےٚ بیٚمٮ۪ن بورڈ چھُ سورُے یوٗرۍ اوٚنمُت۔ ژٕ وٕچھ ہُمَن دۄن بایَن کُن وٕچھ، تُلۍ تہٕ یہِ نہ آسہِ اَکہِ مارکسُک کینٛہہ وۄنۍ، تُلہِ۔ نہ، بہٕ کَرناو ریٖچیکِنٛگ، مےٚ کیٛازِ ژٔٹۍ یِمو مارکس اَکھ؟ نہ، أکِس پٮ۪ٹھ کیٛاہ ریٖچیکِنٛگ کَرٮ۪کھ؟ تُل وۄنۍ، یِمَے گٔے 4990، واریاہ گٔے یِم واریاہ۔ ژٕ وٕچھ بایَن دۄن کُن، ہُمِس چھے پھٲسۍ لیٚچھمٕژ، ہۄکھ چھُ بَچومُت پھاسہِ نِش بال بال، تٔمِس گُدوم نٲلی۔ تُلہِ وۄنۍ، تُلہِ وَتھِ برونٛٹھ کُنَے وٕچھو، 12تھَس منٛز یِنے 500 منٛز 500، تُلہِ۔ اللہ وبرکاتہ۔ یہِ چھُ ریڈیو کشمیر سرینگر۔ وۄنۍ چھِ خبرٕ پیش۔ گۄڈٕ خبرن پٮ۪ٹھ خاص خاص اکھ نظر۔ جے کے باسن چھِ کٔرمٕتۍ ٹٮ۪نتھٕکۍ رِزلٹ وٕنۍ ڈِکلیئر۔ تۄہہِ آسہِ ژٮ۪تس زِ جموں کشمیر کیو واریاہو بچو ٲس اتھ ایگزامس منٛز شرکت کٔرمٕژ، مگر تِمن سۭتۍ چھِ آمٕژ یہِ ناانصٲفی کرنہٕ۔ کینٛژن چھِ آمٕژ پھٲسۍ لیکھنہٕ، کینٛژن چھِ آمٕژ قٲد لیکھنہٕ، اڑٮ۪ن چھِکھ ڈاک خانہٕ ذٔریعہٕ پیپر تہٕ اڑٮ۪ن چھِکھ ڈاک خانہٕ ذٔریعہٕ جامیٹری باکس گرٕ سوٗزمٕتۍ۔ وۄنۍ چھُس بہٕ اپیل کران جے کے باسس۔ ریڈیو کشمیر سرینگر، پیش چھِ خبرٕ۔ گۄڈٕ خبرن پٮ۪ٹھ خاص خاص اکھ نظر۔ نہ، ژٕ ژَل، ژٕ ژَل۔ وٕچھ پانے کیٛاہ چھِ۔ نو یُکُن، نو ژےٚ چھے پھٲسۍ لیٚچھمٕژ۔ ہتو ژٕے نے اتھ رَٹ، ژےٚ چھے پھٲسۍ۔